گۄناہ گۄڈٕ کرُن، ادٕ کرے ژےٚ بہٕ مال و دولت۔ یہِ ژٔج واپس۔ یہِ ژٔج واپس۔ ییٚلہِ اکھ دۄہ تہِ گوٚو، زٕ دۄہ تہِ گٔے، ترٛےٚ دۄہ تہِ گٔے، أمِس ییٚلہِ باسیو فاقہٕ کشی ہُنٛد شکار گٔے پوٗرٕ میون اولاد، میون عیال گوٚو پوٗرٕ فاقہٕ کشی ہُنٛد شکار، وۄنۍ چھُنہٕ یِمن مرنہٕ بغٲر کانٛہہ چارے۔ یہِ آیہِ لاران لاران بیٚیہِ ذوالکفلس، دوٚپُن، اے ذوالکفل، بہٕ چھَس گۄناہ کرنہٕ خٲطرٕ تیار۔ بہٕ چھَس گۄناہ کرنہٕ خٲطرٕ تیار۔ اولاد چھِ أمِس مٲلِس ماجہِ پھاسہِ تام واتناوان، مگر ییٚلہِ پتہٕ اولاد بٔڑۍ گژھن، پتہٕ چھِ مٲلِس ماجہِ لتو سۭتۍ گِنٛدان۔ پتہٕ چھِ أمِس مٲلِس ماجہِ لتو سۭتۍ گِنٛدان۔ پرژھیوٚن چھُ زن آسان یہِ مول موج پتہٕ گوٚمُت، أمِس چھُنہٕ پرژھان تُلان۔ پتہٕ چھُ یہِ بوج بنان پننٮ۪ن اولادن پٮ۪ٹھ پنُن مول موج بُڑھاپہٕ کِس حالتس اندر۔ بیان فرماوان، ییٚلہِ وۄنۍ آیہِ یہِ موج، دوٚپُن، بہٕ چھَس یہِ گۄناہ کرنہٕ خٲطرٕ تیار۔ بیٖٹھ کمرس اندر۔ مگر أکِس کوٗنجس اندر چھِ سجدٕ ریز سپدیمٕژ یہِ خاتوٗن، یہِ چھِ ودان، زارو قطار ودان، چشمہٕ چھِ نم سپدیمٕژ اوشہِ سۭتۍ۔ ذوالکفل ییٚلہِ اندر ژاو، دوٚپُن، اے خاتوٗن، وُنہِ نے مےٚ پنُن اتھٕ ژےٚ کُن نیوٗے تہٕ ژٕ کیازِ ودان؟ دوٚپُن، ذوالکفل، وُنیُک تامتھ چھُے نہٕ مےٚ کٲنٛسہِ غٲرن اتھٕ لوگمُت کینٛہہ، مگر بہٕ چھسے کھوژان ذاتِ ذوالجلال حضرت اللہ۔ بہٕ چھسے کھوژان ذاتِ ذوالجلال حضرت اللہ۔ بہٕ چھُس کھوژان پروردگار عالمینس۔ بہٕ چھُس دپان، کیٛاہ جواب دِمہٕ وقتہٕ کِس پیغمبرس روزِ قیامت؟ کُس جواب دِمہٕ پروردگار عالمینس روزِ قیامت؟ دپہِ، ژٕ ٲسٕکھ پاک دامن، ژٕ ٲسٕکھ پاک سیرت، ژٕ ٲسٕکھ نیک سیرت تہٕ نیک صورت، مگر یہِ غلطی کیازِ کٔرٕتھ؟ مگر فاقہٕ کشی ہُنٛد شکار گوٚو میون عیال، وۄنۍ چھُس بہٕ یہِ گۄناہ کرنہٕ خٲطرٕ مجبوٗر۔ اتی ووٚتھُس ذوالکفل، دوٚپنس، خاتوٗن، یوٗت چھُیا ژےٚ خداوندِ کریم سُنٛد خوف تہٕ ڈر؟ ژٕ چھکھ دپان، مےٚ گژھِ گۄڈنِکہِ لٹہِ غلطی، وُنیُک تامتھ چھم نہٕ غلطی گٔمٕژ، مگر بہٕ کوتاہ بد نصیب۔ یہِ چھُ ذوالکفل کران بیان، دپان چھُس، خاتوٗن، بہٕ کوتاہ بد نصیب چھُس، بہٕ چھُس غلطین پٮ۪ٹھ غلطی کران، کیٛاہ مےٚ چھُنا کھوژُن ذاتِ ذوالجلال حضرت اللہ؟ دوٚپنس، خاتوٗن، ییٚلہِ ژٕ یوٗت چھکھ کھوژان پروردگار عالمینس، ییٚلہِ ژےٚ یوٗت خوف چھُے أمِس اللہ تعالیٰ سُنٛد، تیٚلہِ کرکھ نا میانہِ بدلہٕ تہِ زارٕ پار ذاتِ ذوالجلال حضرت اللہ؟ دوٚپُس، از چھُے ذوالکفل منگان پروردگار عالمینو، یِم تہِ پتھ کُن غلطی گٔیم، تِمن کرُم از معٲفی عطا۔ رۄبا، از کر سانٮ۪ن غلطین تہِ معٲفی عطا۔ پروردگارا، از کر سٲنۍ گۄناہ تہِ معاف۔ پروردگارا، سانٮ۪ن والدینن ہٕنٛدۍ خطا تہِ معاف۔ از ییٚمہِ اُمت کٮ۪ن غلطین معٲفی۔ پروردگارا، پریشٲنیو نِش دِ نجات۔ آمین یا رب العالمین۔ خاتوٗن تُلۍ پنٕنۍ اتھٕ زٕ۔ خاتوٗن تُلۍ پنٕنۍ اتھٕ زٕ۔ در دربارِ حضرت اللہ۔ جل شانہ۔ اوٚش چھُ وسان چشمو۔ أچھو چھُ اوٚش وسان، أمِس خاتوٗن اُمت چہِ کورِ، أمۍ ییٚمہِ ساتن کرٛٮ۪کھ لٲج، دوٚپنس، پروردگارا، زارٕ پار چھِ ژےٚ کران، ذوالکفلس تہِ کر تہٕ گۄناہن مغفرت۔ دپان، أتھۍ رٲژ اندر کوٚر ذوالکفلن انتقال۔ أتھۍ رٲژ اندر کوٚر ذوالکفلن انتقال۔ أتھۍ رٲژ اندر گُزریو ذوالکفل۔ سۄنہری الفاظو سۭتۍ چھُ لیکھِتھ دروازس، ذوالکفلس کوٚر مغفرت ذاتِ ذوالجلال حضرت اللہ۔ رحمتِ خدا بہانہ می‌جوید۔ رب سٕنٛز رحمت چھِ بہانہٕ ژھانڈان۔ رب العالمین سٕنٛز رحمت چھِ بہانہٕ ژھانڈان۔ سُہ چھُ رب العالمین سٕنٛز رحمت چھِ آسان پرٛاران۔ ژلہِ نا رٲژ اندر أمِس بندس پاسہِ ٲخرن نصف رٲژ آلو نیٖرِتھ زبٲنۍ، رۄبا میٲنۍ گۄناہ کر معاف، بہٕ چھَس پرٛاران آسان تہٕ بہٕ کرس گۄناہ معاف۔ مگر بہٕ چھَس آسان ونان، اے میانہِ بندا، ژٕ دِ کرٛٮ۪کھ، ژٕ لاے فریاد، چانہِ اتھ فریادِ کرِ پانہٕ قبوٗل ذاتِ ذوالجلال حضرت اللہ۔ اَمہِ کھۄتہٕ بٔڑۍ گۄناہ گار، اللہ اکبر کبیرا، بٔڑۍ گۄناہ گار اَمہِ کھۄتہٕ، یُس زن اوس تواریخس اندر، بنی اسرائیلی تواریخ، اللہ اکبر، روایت بیان فرماوان حضرت محمد رسول اللہ، دپان بہٕ شرافی اوس، یہِ اوس شرابُک کارخانہٕ کران، یہِ اوس شرابُک لین دین کران، أمِس اوس شرابس سۭتۍ تجارت، بہٕ شرافی۔ یہِ اوس چٮ۪وان تہِ تہٕ چاوناوان تہِ، کٕنان تہِ، یہِ اوس باپار کران شرابُک۔ دپان اکھ دۄہ بنیو، ییٚلہِ یہِ درٛاو دُکانس پٮ۪ٹھ، بہٕ شرافی۔ ییٚلہِ درٛاو دُکانس پٮ۪ٹھ، یہِ چھُ پکان، اما أمۍ وُچھ لژھِ ڈیرس اندر آیت قرآنِ کریمٕچ، بسم اللہ الرحمن الرحیم۔ أمۍ ییٚلہِ یہِ آیت وُچھ، أمۍ تُج چھٔجن، پننِس دُکانس ترٛٲوٕن ہیوٚر کُن تالوس، عطر مٔجنس، دوٚپُن، یہِ چھُ رب العالمین سُنٛد ٹوٹھ اسمِ مبارک، یہِ سجنہٕ اتھ لژھِ ڈیرس اندر۔ ییٚمہِ ساتن ہیوٚر کُن تھووُن، اللہ اکبر کبیرا، اتی آو نٮ۪برٕ سٲیِل۔ نٮ۪برٕ آو، یہِ چھُ أنٛدرٕ کَنہِ شراب چٮ۪نس کُن مس۔ نٮ۪برٕ آو سٲیِل، رب العالمینن سوٗز جبریل امین۔ نتہٕ اوس جبریل یِوان پیغمبرنٕے یوت۔ آز سوٗزُن بشر حافظ۔ دروازس پٮ۪ٹھ دیُتُن دستک۔ دروازس پٮ۪ٹھ دیُتُن دستک۔ اورٕ درٛاو بیٛاکھ مٔہنی کٹیرا۔ أمِس دوٚپ، "کیٛاہ دٔلیٖل؟" أمِس دوٚپ، "ییٚتٮ۪تھ چھُے سٲیِل پرٛاران۔ ییٚتٮ۪تھ چھُے قٲصِد پرٛاران، شیٚش ولن وول پرٛاران۔ وَلہٕ یوٚتَس شیٚش بوز، پیغام بوز، پیغام سوٗزُے ذاتِ ذوالجلال حضرت۔" بشر حافظ اوس، یہِ اوس اَمہِ ساتہٕ پننہِ چارپایہِ پٮ۪ٹھ، أمِس اوس نہٕ اَمہِ ساتہٕ کھورن لٲگِتھ، یہِ درٛاو یِتھَے کٲٹھۍ کھۄرنن وورُے، ووت دروازس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ أمِس شیٚش ونن وٲلِس سۭتۍ سلام کلام گوٚو، "وَن سا ژٕ کُس؟" دوٚپُس، "بہٕ سوزُس ذاتِ ذوالجلال حضرت اللہ۔" دوٚپنس، "کیٛازِ؟ وُنِس تامَتھ سوٗزُن نہٕ؟ مےٚ کۄس عملا کٔر تیٖژ؟" دوٚپنس، "اللہ تعالیٰ چھُے دپان، اے بشر، از تُلُتھ یہِ میون نامِ مبارک امہِ گنٛدٕ ڈیرٕ پٮ۪ٹھ، یہِ چھوٚلُتھ، یہِ تھووُتھ تھزرس۔ پروردگار عالمین چھُے ونان، چٲنۍ گۄناہ تہِ چھٔلۍ، چون دل تہِ چھوٚل رحمت کہِ آبہٕ سۭتۍ ذاتِ ذوالجلال حضرت اللہ۔" اللہ تعالیٰ چھُے ونان، یِم تہِ گۄناہ وُنیُک تامَتھ گٔیی، نیر تِمن سارنٕے گۄناہن چھُے مغفرت بے حساب کران ذاتِ ذوالجلال حضرت اللہ۔ تواریخ چھِ گواہ، تواریخ چھِ گواہ، دپان بشر حافی لوگ نہٕ مرنہٕ کِس دمس تام پتہٕ بوٗٹھٕے زانٛہہ۔ بشر حافی لوگ نہٕ پتہٕ بوٗٹھ، مگر ییٚمہِ وتہِ بشر حافی نیران اوس، اللہ اکبر، وُڑوٕنۍ جانور تہِ ٲسۍ نہٕ مۄکریر کران کینٛہہ، زٔمیٖنس پٮ۪ٹھ پکوٕنۍ جانور تہِ ٲسۍ نہٕ تتھ وتہِ مۄکریر کران کینٛہہ۔ ییٚمہِ ساتہٕ نیران اوس وتہِ بشر حافی رحمت اللہ علیہ، بیان فرماوُن، اکھ دۄہ بنیو، اکھ زمیٖندار اوس پننِس زمیٖنس داند وایان، یہِ اوس زمیٖن وایان، اما اچانکن ژوٚل داند، یہِ آو دوان دوان ووت أتھۍ وتہِ پٮ۪ٹھ، یپٲرۍ پکان اوس بشر حافی، یپٲرۍ پکان اوس بشر حافی۔ یُتھُے یہِ اوٚتَس ووت، أمۍ نیوٗ سٮ۪منٛز وتہِ پٮ۪ٹھ گُہہ کٔرِتھ۔ یُس یہِ داندٕ وول اوس، أمۍ پوٚر، "انا للہ و انا الیہ راجعون۔" باقٕے ؤتھِس، دوٚپنس، "دٔلیٖل کیٛاہ؟" دوٚپنس، "میٲنۍ، اللہ اکبر، میون دِل چھُ گوٲہی دِوان، بشر حافین کوٚر انتقال۔ بشر حافین، وۄنۍ چھُنہٕ تٔمِس ییٚمہِ وَتہِ پَکُن۔" اللہ اکبر کبیرا، یہِ میلیو تِمن مرتب، ییٚلہِ تِم پٔزۍ پٲٹھۍ آے در دربارِ حضرت اللہ جل شانہ جل ذکرہ، پروردگار عالمین سٕنٛدِس بارگاہس اندر آے، پننہِ عرضی ترٛایکھ پروردگار عالمینس برونٛٹھ کَنہِ۔ اتی اوس شہورُکھ پننیو چشمو معافی کٔرٕکھ عطا ذاتِ ذوالجلال حضرت اللہ۔ مگر یُن گژھِ، بندے خدا گژھِ، پروردگار عالمین دپان، اگر میون بندٕ گۄناہ کرِ نہٕ روزِ زمینس پٮ۪ٹھ کینٛہہ، اگر سٲری بنن نیکوکارٕے ہوت، گۄناہ کرن نہٕ کینٛہہ، تیٚلہِ چھِ مےٚ یہِ سٲری پنٕنۍ بندٕ سٲری نِنۍ تہٕ تیٚلہِ چھِ مےٚ نٔو مخلوق دُنیاہس اندر پٲدٕ کرٕنۍ۔ تن مےٚ چھُنہٕ سُہ زیادٕ تیوٗت پسند کینٛہہ یُس نہٕ زانٛہہ غلطی کرِ۔ نہ، سُہ چھُم زیادٕ پسند یُس غلطی کرِ، پتہٕ یی ندامت سان میٲنِس دربارس اندر۔ غلطی کٔرٕم، پتہٕ یی ندامت سان میٲنِس دربارس اندر۔ اوٚش ہارِ، یہِ چھُ مےٚ پسند ہُمہِ سٕنٛدِ کھۄتہٕ زیادٕ۔ أمِس چھُس باسان، تھلہِ تھلہِ رویس وٕچھان، بہٕ چھُس دپان پٔزۍ پٲٹھۍ آکھا غلطی کٔرِتھ میٲنِس دربارس اندر، نیر ژےٚ کری معاف تہٕ درگُزر ذاتِ ذوالجلال حضرتِ۔ اللہ اکبر کبیرا۔ بیان فرماوان محمد رسول اللہ۔ رسول اللہ صلی اللہ علیہ وسلم۔ کوتاہ تہِ بوٚڑ بار گۄناہ گار آسہِ، لا تقنطوا من رحمة الله۔ رب العالمین سٕنٛدِس رحمتس نِش ٲسۍزیو نہٕ نا اُمید گژھان۔ اگر دُنیاہس اندر روزِ زمینس پٮ۪ٹھ پنٕنۍ گۄناہ پھٲلاوو، اگر زمین دی بٔرِتھ، آسمان دی بٔرِتھ، مگر امہِ کھۄتہٕ زیادٕ رحمت چھِ ذاتِ ذوالجلال حضرتِ۔ بیان فرماوان نبی رحمت صلی اللہ علیہ وسلم، یِم چھِ زٕ شخص، أکِس شخصس چھُ جہنمس دٲخل کران ذاتِ ذوالجلال حضرتِ، یہِ چھُ خوشی سان گژھان تہٕ کُنی وۄٹھ نِوان جہنمس دٲرِتھ۔ اللہ تعالیٰ چھُ دپان ملکن، ملکو، یہِ کھٲلِہُن واپس امہِ منٛز، یہِ کھٲلِہُن واپس امہِ منٛز۔ ییٚلہِ یہِ واپس کھولُکھ جہنم منٛز، بیٚیہِ چھُ اللہ تعالیٰ ونان یِمن ملکن، دپان چھُکھ، ملکو، یُس یہِ میون بندٕ چھُ، یہِ اکھ نیٖہُن تُہۍ جنتس۔ یہِ اکھ نیٖہُن تُہۍ جنتس۔ مگر یُس یہِ جنتس نیوٗکھ، یہِ چھُ کُنی دَو تُلان تہٕ گژھان جنتس۔ رۄب چھُکھ دپان، یہِ اکھ تہِ أنۍہُن واپس کٔرِتھ۔ یہِ اکھ تہِ أنۍہُن واپس کٔرِتھ۔ ییٚمہِ گۄڈٕنیتھ لگٲو جنتس کُنی دَیہِ وۄٹھ، یا جہنمس کُنی دَیہِ وۄٹھ، أمِس چھِ دپان، ژےٚ کیازِ لگٲوٕتھ وۄٹھ؟ دوٚپُس، مےٚ اوس پتہ، میانیو گۄناہو کھۄتہٕ زیادٕ چھِ رحمت وسیع ذاتِ ذوالجلال حضرتِ اللہ۔ میانیو گۄناہو کھۄتہٕ زیادٕ وسیع چھُ رۄب سٕنٛز رحمت۔ رب العالمین چھُ آسان امی رٲژ اندر کرٛٮ۪کھ لایان آسمٲنی دُنیاہس پٮ۪ٹھ، اے میانیو بندو، یِمن دۄہلہِ اندر اتڑۍ گٔے، یِمن دۄہلہِ اندر کمزوری گٔے، یِمن دۄہلہِ اندر گۄناہ گٲری گٔے، نافرمٲنی گٔے، نوتہٕ وٲنِل گٔے، تِمن چھُ رٲژ اندر آسان پنٕنۍ دس پھٲلٲیِتھ ذاتِ ذوالجلال حضرتِ اللہ۔ ناد آسان لایان۔ چھُوا کانٛہہ معٲفی منٛگن وول؟ چھُوا کانٛہہ رزقس برکت ژھانڈن وول؟ چھُوا کانٛہہ اولاد ژھانڈن وول؟ چھُوا کانٛہہ پننِس، اللہ اکبر، اتھ بدنس صحت ژھانڈن وول؟ چھُوا کانٛہہ بٮ۪مارِ اندر مبتلا؟ تٔمِس کَرِ شفایہِ کامل ذاتِ ذوالجلال حضرتِ اللہ۔ یہِ چھُ ناد آسان لایان آسمٲنی دُنیاہس پٮ۪ٹھ ذاتِ ذوالجلال حضرتِ اللہ۔ نبیَن کوٚر بیان صلی اللہ علیہ وسلم۔ فرموو، یہِ اوس شخص اکھ، أمۍ ٲسۍ 99 قتل کٔرمٕتۍ۔ کۭتیاہ ٲسِن کٔرمٕتۍ؟ 99 قتل۔ لا تقنطوا من رحمة الله۔ رب العالمین سٕنٛدِس رحمتس نِش ٲسۍزیو نہٕ نا اُمید گژھان۔ ادٕ گٔے پننہِ زندگی اندر، گوٚو کُنہِ ساتہٕ نسیان، گوٚو مشرب، گٔے غلطی اندر گیٖر، لاران لاران آسو یِوان در دربارِ حضرتِ اللہ۔ رب العالمین چھُ غفور الرحیم۔ رب العالمین چھُ کریم الستار، یہِ چھُ لم یلد ولم یولد پروردگار۔ بیان فرماوان، ییٚلہِ 99 قتل گٔیَس، یہِ گوٚو أکِس شخصس نِش، أکِس شخصس نِش، یہِ اوس نہٕ قرآن سنتُک علم زانان زیادٕ۔ ییٚلہِ أمِس نِش گوٚو، دوٚپنَس، مےٚ دِیا معٲفی ذاتِ پاکہِ حضرتِ اللہ جل۔ دوٚپنَس، ژےٚ کیٛاہ چھُتھ کوٚرمُت؟ دوٚپُن، 99 قتل چھِن کٔرمٕتۍ۔ دوٚپُس، ژےٚ کَری نہٕ زٕہٕے تہِ معٲفی عطا ذاتِ ذوالجلالِ حضرتِ۔ امی دَپان مولانا روم علیہ رحمہ، دَپان، یُس نیٖم حکیٖم چھُ آسان، تٔمِس نِش چھُ آسان جانس خطرٕ۔ نیٖم حکیٖم، خطرے جان۔ زُوَس چھُ آسان خطرٕ تٔمِس نِش، یُس نیٖم حکیٖم، ڈاکٹر نیٖم چھُ آسان۔ اگر کلس آسہِ تکلیف، یہِ دِیَس زنٛگن ہُنٛد دوا دٲرِتھ۔ فرمووُکھ، نیٖم مُلا۔ خطرٕ ایمان۔ یُس نہٕ برابر عٲلِم آسہِ، أمِس نِش چھُ ایمانس خطرٕ۔ أمۍ ییٚمہِ ساتہٕ مسلہٕ آسہِ پرٛژھُن، سُہ گژھِ پرٛژھُن زانن وٲلِس۔ یہِ نہٕ کینٛہہ، نہ حظ، سُہ اوسُے کاندٕرۍ وانس پٮ۪ٹھ ڈِسکس کران، تٔمِس چھُ پتہ امہِ علمٕچ، تٔمۍ چھُ یوٗٹیوٗب پٮ۪ٹھ واریاہ پوٚرمُت، تہِ چلہِ نہٕ، سُہ واتنایہِ ایمانس زرٮ۪ر۔ تمہِ سۭتۍ گژھِ ایمانس لُڑپار، پتہ لگٮ۪س نہٕ۔ أمۍ گژھِ زانن وٲلِس مسلہٕ پرٛژھُن، بیٚیہِ تٔمِس زانن وٲلِس یُس عٲلمِ باحق آسہِ۔ علماء سوء اگر اوس، تمہِ نِش مۄنگ نجات جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، علماء سوء نِش ٲسۍزیو نجات منگان ذات ذوالجلال حضرت اللہ۔ ییٚلہِ أمِس نِش آو، دوٚپنس، "وَن مےٚ دِیا معٲفی ذات ذوالجلال حضرت اللہ؟" دوٚپنس، "ژےٚ کیٛاہ چھُتھ کوٚرمُت؟" دوٚپنس، "99 قتل چھُ 60ن کٔرمٕتۍ۔" دوٚپُن، "ژےٚ کری نہٕ معٲفی عطا ذات ذوالجلال حضرت اللہ۔" أمِس کھوٚت غصہٕ، أمِس کھٔژ شرارت، أمۍ تُج تلوار، نیر أمِس أکِس دِ گردن تھوٚد تُلِتھ۔ دوٚپُن، ییٚلہِ نہٕ 99ن مےٚ معٲفی میلہِ، تہٕ وۄنۍ کیٛاہ گژھِ بیٚیہِ اَکہِ سۭتۍ؟ اَتی درٛاو برونٛٹھ پہن، اَتہِ ٲس زانن وول اکھ، قرآن سنتس پٮ۪ٹھ دسترس تھاون وول۔ دوٚپنس، مےٚ کریا معٲفی عطا ذات ذوالجلال حضرت اللہ جل؟ دوٚپنس، ژےٚ کیٛاہ چھُتھ کٔرمٕتۍ؟ 100 قتل چھِم کٔرمٕتۍ۔ أمۍ کٔرٕس آیت بیان، دوٚپنس، لا تقنطوا من رحمة الله۔ خداے سٕنٛدِس رحمتس نِش چھُنہٕ وُنیُک تامتھ کٕہٕنۍ تہِ خٲلی گوٚمُت۔ رۄب سٕنٛدِس رحمتس نِش چھُنہٕ وُنیُک تامتھ کٕہٕنۍ تہِ، مگر یُن گژھِ تگُن در دربارِ حضرت اللہ۔ ییٚلہِ أمِس تگہِ یُن، پتہٕ منگہِ پننٮ۪ن گۄنہن مغفرت۔ اللهم إنك عفو كريم تحب العفو فاعف عنا يا عفو۔ ییٚلہِ پٔزۍ پٲٹھۍ منگہِ، أمِس کرِ ضروٗر مغفرت ذاتِ پاکِ حضرت اللہ جل شانہ۔ دوٚپنس، وۄنۍ کیٛاہ کر؟ دوٚپنس، فلٲنی بستی اندر گوٚو، تتہِ چھے وٕنکیٚس ذِکرِ ہُنٛد حلقہٕ چلان، تتہِ چھے وٕنکیٚس ذِکر چلان۔ توٚتس گژھ، تتہِ چھے رۄب سٕنٛز رحمت وٕنکیٚس وسان۔ تتٮ۪س کر ژٕ دُعا، تتٮ۪س کر توبہٕ، ژےٚ کری مغفرت گۄنہن ذاتِ پاکِ حضرت۔ ییٚلہِ أمۍ قدم جوڑا تُلۍ، یہِ چھُ بیان فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان ییٚلہِ قدم جوڑا تُلن، اللہ تعالیٰ ہن سوٗز ملائکۃ المقربین اندر عزرائیل۔ دوٚپنس، نیر، أمِس کر روح قبض، أمِس کر روح قبض۔ اللہ اکبر کبیرا۔ ییٚلہِ روح آو قبض کرنہٕ، جنتٕکۍ ملک تہِ آے، جہنمٕکۍ ملک تہِ آے۔ جہنمٕکۍ ملک دپان، أسۍ نِمہون نہٕ جہنمس، جنتٕکۍ ملک دپان، أسۍ نِمہون نہٕ جنتس۔ رۄبن سوٗز جبریل امین، رۄبن سوٗز انسٲنی شکلہِ اندر۔ دوٚپنس، نیر یِمن دپ، تُہۍ کتھ پٮ۪ٹھ چھو لڑٲے تُجمٕژ؟ ہے، ہُم دپان، أسۍ نِمون جنتس، یِم دپان، أسۍ نِمون جہنمس۔ تہِ نہ چھُ نیُن جنتس تہٕ نہ چھُ نیُن جہنمس۔ تُہۍ میٲنِو فٲصلہٕ، کُکُن چھُ أمِس کم گژھنُک، تُکُنُے نیٖہُن۔ اگر دٔچھُن کُن، اگر اُکُن اوسُس جنتس کُن کم فٲصلہٕ، تیٚلہِ گوٚو اُکُنُے۔ اگر یہِ جہنمس کُن آسٮ۪س کم فٲصلہٕ، تیٚلہِ گوٚو اُکُنُے۔ دوٚپُس، وۄنۍ کِتھ کٲٹھۍ میانو؟ دوٚپُس، تُہۍ وٕچھِو، ییٚتہِ پٮ۪ٹھ یہِ درٛاو، تَتہِ پٮ۪ٹھ کۭتیٛاہ قدم چھِ أمۍ کٔرمٕتۍ، تٔمِس کۭتیٛاہ قدم ٲسۍ باقٕے؟ یِم چھِنہ وۄنۍ کمٕے قدم کٔرمٕتۍ۔ رۄبن دوٚپ جبریٖلس، دوٚپنس، اتھ نیک مجلس کُن اوس ییٚمِس گژھُن، مگر زٔمیٖن وٹ، زٔمیٖن، یہِ کر ژھوٚٹ ژٕ، ییٚمہِ ساتہٕ میانٮ۪ن أمِس گژھِ اُکُن کم یُن۔ ییٚلہِ کم آو، اللہ اکبر کبیرا، یہِ کوٚر دٲخلِ جنت ذاتِ پاکِ حضرت اللہ۔ مگر گژھِ یُن انسان رب العالمین سٕنٛدِس بارگاہس اندر یژھِ تہٕ پژھِ سان، تیٚلی کرٮ۪س مغفرت عطا ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان اللہ تعالیٰ چھُ بیان فرماوان قرآنس اندر، انا انزلناہ فی لیلۃ القدر۔ یتھ رٲژ اندر کوٚر قرآن کریم نازل ذات ذوالجلال حضرت اللہ۔ اور قرآنس کۭژاہ عظمت، قرآنس کۭژاہ برکت، قرآنس کوتاہ تھزر، قرآنس کوتاہ میچھر، یہِ کرن بیان پانے محمد رسول اللہ۔ دپان یُس پرٛٮ۪تھ رٲژ آسہِ پران سورہ ملک شۄنٛگنہٕ برونٛٹھ، یُس پرٛٮ۪تھ رٲژ آسہِ پران سورہ ملک شۄنٛگنہٕ برونٛٹھ۔ بیان فرمان محمد۔ وسلم۔ رحمت سُنٛد کٔرِو مےٚ وارٕ رسول۔ اللہ صلی اللہ علیہ یا رسول اللہ وسلم علیک۔ میری مدعا علم شکل کری رسول۔